اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز کیٛاہ سا چھُ بچو، أسۍ ٲسۍ پران چڑیا، یعنی بچہ اور جگنو، اَمِکۍ کینٛہہ سوال پرو أسۍ آزٕ۔ مندرجہ ذیل الفاظ کی ضد لکھیے، یعنی یَتھ أسۍ اِنٛگلِش پٲٹھۍ چھِ وَنان اینٹانیم، اَپوزِٹ۔ یعنی یَتھ چھُ مگر أسۍ اُردو پَران لفظ تہٕ ضد۔ لفظ چھُ اُجالا، یعنی گاش۔ گاشَس کیٛاہ یی؟ خۄدا، مطلب، اندھیرا۔ ییٚلہِ تٲریٖکی چھِ آسان، تَتھ چھِ وَنان اندھیرا۔ اُجالا، اندھیرا۔ دِن، رے الف تے، راتھ۔ دۄہ تہٕ راتھ۔ گرمی، سیٖن رے دال یے، گوٚو سردی۔ پَتہٕ کیٛاہ سا چھُ کم؟ کم کیٛاہ سا گوٚو؟ اَتھ گوٚو زیادٕ، زے یے الف یا دال یے دہ، زیادہ۔ کم، زیادہ۔ دوٗر، دوٗر گوٚو یَتھ انگریزی پٲٹھۍ کیٛاہ چھِ وَنان دوٗرَس؟ فار، اَتھ چھِ وَنان نِیَر، یعنی یَتھ اُردو پٲٹھۍ وَنان دوٗر، نزدیٖک۔ نوٗن زے دال یے کیف، نزدیٖک۔ آج، آج کیٛاہ سا گوٚو؟ آزٕ، یعنی کل، کیف لام کل۔ یِتھَے پٲٹھۍ لیکھو أسۍ ییٚتنَس آسمان۔